اسلام علیکم ویورس امید چھ کہ ساری ویور آسن بصحت و سلامت وخیر و عافیت سان بیک ریٹ پنس پیجس پہ ونکس تہ سی جڑت تھی وچان مے بیاکھ اک آرٹیکل لگت یلو کورس من سے یہ آرٹیکل لگت ایڈیڈاس اپر ایڈیڈاس ہڈی چھ یہ بڑ بہترین ہڈی چھ یہ یم کہ اگر ریٹ مارکیٹس من امچ ریٹ چیک کرو ساس باہ شیت تروہ شیت روپیے چھ یہ دیوان لیکن اگر یتچ ریٹ چیک کرو ونکس اس یہ سیل مز لوگمت ونکس یم اکس ساس زا اپر ملان اور امو من چھ اس وریا ملٹی کلرس امن من چھ اس یلو کلر چھ یوان اس بلو کلر چھ اس یوان سلور کلر چھ اس یوان وریا کلر چھ ات مز یوان مے بروکن چھ یہ بیاکھ اک ہڈی ایڈیڈاس چھ یہ ہڈی اگر امچ کوالٹی چیک کرو بڑ بہترین کوالٹی چھ یہ گو امیک فرنٹ سائڈ یہ گو امیک بیک سائڈ اور یہ ونکس ون سٹور حضر پورہ آری پتن اس کھاگ روڈس پہ بالکل تھی کرو یور وزٹ یہ ریٹ کرو تھی چیک ریٹ سے بڑ بہترین ام پہ واقعہ سو ویورس وہ ہو بہت امیک بیاکھ آرٹیکل ات من یہ سائڈ زپر اور اگر امچ ریٹ تہ چیک کرو مارکیٹس من کاہ شیت روپیے باہ شیت روپیے تروہ شیت روپیے یہ مارکیٹس من ملان لیکن یہ ساسس من زارا مین ویورس زارا ہک ٹیگ لگت ہڈی بڑ بہترین ہڈی چھ یہ بیک سائڈ کرو ہڈی ہک چیک اکہ لٹ کرو ون سٹورس پہ وزٹ یتچ ریٹ کرو چیک بڑ بہترین ریٹ چھ یہ اور اگر اپرن ہز کوالٹی کرو چیک اپر تہ بڑ بہترین